أستعيذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تہٕ زوٚن کوٗتاہ چھُ خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل، یُس اہل اللہن منٛز شٲمِل آسہِ، سُہ اگر کُنہِ جایہِ، تٔمۍ اگر کُنہِ جایہِ آسہِ تشریٖف تھوٚومُت، تَتھ جایہِ تہِ ہٮ۪کو أسۍ تبرُکن نٮ۪ماز ادا۔ یہِ چھُ امام نووی سُنٛد قول اَتھ حدیثس تحت۔ تہٕ بہرحال میانیو عزیٖزو، اَتھ اوسُس بہٕ کران، گوٚو عبادت۔ نمازِ کھۄتہٕ بٔڑ عبادت چھا؟ نمازِ کھۄتہٕ بٔڑ عبادت چھا؟ مگر صحابن چھُ تمنا، یۄس نماز توحیدُک اعلان چھُ، رۄب سُنٛد کُن آسنُک اعلان چھُ، رۄب سٕنٛدِ بجنُک اعلان چھُ نماز۔ مگر اتھ نمازِ منٛز تہِ، یہِ نماز تہِ پرہو تٔتی، یتھ جایہِ تشریف چھُ تھوٚومُت رسول اللہ۔ یہِ نماز تہِ پرہو تٔتی، یتھ جایہِ نماز چھِ ادا کٔرمٕژ جناب محمد۔ تہٕ میانیو عزیٖزو، ییٚتٮ۪ن رسول کریم صلی اللہ علیہ وسلمن فرمووُن، تُہنٛزٕے نماز چھِ صحیح نماز، ییٚمۍ پننہِ نمازِ منٛز تٔمۍ سُنٛد، ییٚمۍ پننہِ نمازِ منٛز طریٖقے جناب محمد رسول اللہ۔ تُہنٛزٕے نماز چھِ کلیئر نماز، ییٚمۍ تِتھے پٲٹھۍ پٔر نماز، یِتھ پٲٹھۍ تٔمۍ وُچھ نماز پران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ ٲسۍ صحابی اتھ حدیثس پٮ۪ٹھ عمل کران، مگر بیٚیہِ ٲسۍ اتھ نمازِ منٛز نبی سُنٛد، بیٚیہِ ٲسۍ اتھ نمازِ خٲطرٕ سۄے جاے کران پسند، یتھ جایہِ نماز ٲس آسان پٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال میانیو عزیٖزو، یہِ گوٚو نمازِ منٛز، یہِ گوٚو تِمن جاین پٮ۪ٹھ کرُن حٲصِل، یتھ جایہِ نماز آسہِ پٔرمٕژ محمد رسول اللہ۔ یہِ گوٚو تِمن جاین نماز، تِمن جاین قیام کرُن، تِمن جاین تبرُک حٲصِل کرُن، یِمن جاین تشریف آسہِ تھوٚومُت جناب محمد صلی اللہ علیہ وسلم۔ مگر میانیو عزیٖزو، بخاری شریف، کتاب الخمس، بخاری کتاب الخمس۔ یہِ چھُ امام بخاری ہُنٛد باب اکھ۔ گۄڈٕ وٕچھِو امام بخاری سُنٛد کیٛاہ چھُ۔ امام بخاری یَس کیٛاہ چھُ؟ أمۍ چھُ کتاب ناو چھُ کتاب الخمس۔ اتھ منٛز چھُ باب، لیسن اکھ بنوومُت۔ اتھ لیسنس چھُ ناو تھوٚومُت۔ کیٛاہ چھُن تھوٚومُت؟ بوٗزِو ناو کیٛاہ چھُ۔ اتٮ۪ن چھُ تران فِکرِ امام بخاری یَس کیٛاہ عقیٖدٕ۔ اگر ژٕ دپان چھُکھ، نہ سا، أسۍ ہسا چھِ ہُمن چیٖزن نِش، نبی سُنٛد ہُہ فلٲنۍ چیٖزس نِش برکت حٲصِل کٔرِتھ، یتھ چیٖزس نِش برکت حٲصِل کٔرِتھ۔ مگر گۄڈٕ ییٚلہِ ژٕ بوزکھ امام بخاری یُن عقیٖدٕ کیٛاہ اوس۔ ییٚمیُک از میون دوست چھُ زیادٕ پہمتھ دم دِوان، بخاری منٛز چھا، بخاری منٛز چھا، بخاری منٛز چھا۔ گۄڈٕ چھُ ضروٗری أسۍ پرہون گۄڈٕ سُہ امام، ییٚمۍ بخاری شریف لیوٚکھمُت چھُ، أمِس کیٛاہ عقیٖدٕ۔ بوٗزِو، أمۍ چھُ باب، أمۍ تھوٚو ناو بابس۔ باب ما ذکر من دعاء النبی صلی اللہ علیہ وسلم۔ سُہ باب، یتھ بابس منٛز تِمن چیٖزن ہٕنٛز ذِکر چھےٚ، یِم پتھ کُن گٔے جناب محمد رسول۔ یہِ چھُ بابس ناو۔ یعنی یہِ ہسا چھُ سُہ باب، یہِ ہسا چھُ سُہ لیسن، یتھ لیسنس منٛز چھُ تِمن چیٖزن ہٕنٛز ذِکر، یِم چیٖز پتھ کُن گٔے سٲنۍ آدم اُمتی غمخوار جناب محمد صلی اللہ علیہ وسلم۔ اور برونٛہہ کُن چھُ کران وضاحت کُس کُس چیٖز چھُ۔ برونٛہہ کُن چھُ کران پانے وضاحت۔ أسۍ وَنو نہٕ پننٮ۪ن وٲرثن منٛز۔ أسۍ وَنو تِمے بٲے، یِم استعمال کٔرۍ کٔمۍ؟ امام بخاری۔ کیٛاہ ووٚنُن؟ وعصاه وصفيه وقدحه وخاتمه وما استنار خلفاء بعد من ذلك۔ فرمووُن، یتھ منٛز چھُ ذِکر تِمن تبرُکاتن ہٕنٛز، مثلاً، اتھ منٛز چھُ تمہِ زِرٕہٕچ ذِکر، یُس زِرہ لوگ جناب محمد عربی۔ زِرہ چھِ ونان تتھ لباسس یُس جنگس منٛز یِوان چھُ لاگنہٕ۔ یتھ منٛز چھُ زِرٕہٕچ ذِکر اور زِرہ شریفٕچ ذِکر۔ یتھ منٛز چھُ ذِکر عصایہِ جناب محمد رسول اللہ۔ یتھ منٛز چھُ ذِکر تمہِ تلوارِ ہٕنٛز، یۄس تلوار پننٮ۪ن دستہِ پاکن منٛز حضرت محمد عربی صلی اللہ علیہ وسلم۔ یتھ منٛز چھُ ذِکر پیالہٕ مبارکٕچ، یُس پیالہٕ مبارک استعمال کوٚر جناب محمد عربی، یہِ چھُ امام بخاری فرماوان۔ اور یتھ منٛز چھُ ذِکر تمہِ واجہِ ہٕنٛز، یۄس وٲج پننہِ انٛگشہِ مبارکہِ منٛز لٲج جناب محمد عربی۔ آز چھِ تِم لٲج تِمن لٲگِتھ۔ ییٚلہِ زن بخاری یس منٛز مسلسل حدیث چھُ آمُت، مگر روے یُس سُہ آسہِ۔ یاد تھٲیزیو۔ مٲج ہیٚکہِ مرُن لٲگِتھ کرٛٮ۪کہٕ دار وٲج چاندِ ہٕنٛز، مگر سۄنہٕ سٕنٛز مٲج ہیٚکہِ نہٕ مرُن لٲگِتھ۔ یاد تھٲیزیو۔ مٲج ہیٚکہِ نہٕ مرُن لٲگِتھ، تِکیٛازِ مٲج چھِ لٲجمٕژ جناب محمد عربی صلی اللہ علیہ وسلم کرٛٮ۪کہٕ دار وٲج۔ یہِ چھُ سُنت جناب محمد عربی صلی اللہ علیہ وسلم۔ تہٕ مگر سۄنہٕ سٕنٛز مٲج گژھِ نہٕ آسٕنۍ۔ کۄس وٲج ہٮ۪کو لٲگِتھ؟ چاندِ ہٕنٛز، چاندِ ہٕنٛز وٲج ہٮ۪کو لٲگِتھ۔ فرمان، یَتھ منٛز چھُ تَمہِ واجہِ ہُنٛد ذِکر، یۄس وٲج لٲجمٕژ چھِ پتھ کُن جناب محمد عربی صلی اللہ علیہ وسلم۔ فرموو، یِم حظ چھِ تِم چیٖز، یِم نبی صٲبَس پتہٕ خلفائے راشدینو تہِ استعمال کٔرۍ۔ چھُ امام بخاری فرماوان، وما استعمل الخلفاء بعد من ذلك، اور یِم خلفائے راشدین ٲسۍ، تِمو تہِ کٔرۍ یِم چیٖز استعمال، مگر اَمہِ علاوٕ چھُنہٕ بیٚیہِ چیٖز کینٛہہ۔ یہِ کُس فرماوان؟ امام بخاری علیہ رحمہ فرماوان، اَمہِ پتہٕ چھُنہٕ بیٚیہِ تہِ کینٛہہ چیٖز، وٕچھِو تِم کیٛاہ کیٛاہ چھِ۔ مما لم يذكر قسمته ومن شعره ونعله۔ فرماوان بیٚیہِ چھُ تِمن مویہِ مُقدسن ہٕنٛز تہِ ذِکر یتھ بابس منٛز۔ یِم مویہِ مُقدس پتھ کُن ترٛٲے پنٕنۍ صحابہٕ، تِم بٲگرٲے جناب محمد۔ بیٚیہِ چھُ نعلانِ، بیٚیہِ چھُ پتھ کُن ترٛٲومٕتۍ نعلانِ مُقدس رسول کریم۔ صحابو ما کٔر نہٕ یِم ضایع، صحابو تھٲے نعلانِ مُقدس۔ نعلانِ مُقدس تھٲیِتھ موٗجوٗد۔ کٔمۍ سٕنٛدۍ نعلانِ مُقدس؟ جناب محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، مما يتبرك به أصحابه وغيره بعد وفاته۔ بوٗزِو، وفاته کوٚر تۄہہِ۔ فرمان، یِم چھِ تِم نعلانِ مُقدس، مویہِ مُقدس، یِم چھِ تِم تبرکات، یِمو پٮ۪ٹھ برکت کٔر حٲصِل۔ کمو؟ به وأصحابه، اصحابو تہِ کٔر برکت حٲصِل۔ وغيره، یِم صحابن پتہٕ آیہِ، تِمو تہِ کٔر برکت حٲصِل، تِمو تہِ کٔر برکت حٲصِل۔ بعد وفاته، رسول کریم سٕنٛدِ وفات۔ اگر شرک آسہِ ہے، امام بخاری ونان ہے شرک۔ امام بخاری ونان ہے شرک۔ ژٕ چھُکھ امام بخاری سُنٛد کھۄتہٕ تہِ زیادٕ توحید پرست بنان۔ امام بخاری کٔرۍ، أمۍ ترٛٲے نہٕ تِم چیٖز، أمۍ کٔر تِمن ہٕنٛز ذِکر۔ أمۍ أنۍ تِم حدیث ژھٲنٛڈِتھ، یِمن حدیثن منٛز ذِکر چھِ کمن ہٕنٛز، تبرکاتن ہٕنٛز ذِکر چھِ، تِمن ہٕنٛز ژھٲنٛڈِتھ۔ دوٚپُن، مےٚ ہسا کوٚر یتھ بابس منٛز نعلانِ مُقدسٕچ ذِکر، مےٚ ہسا کوٚر مویہِ مُقدسٕچ ذِکر، مےٚ ہسا کوٚر جُبے مُقدسٕچ ذِکر، مےٚ ہسا کوٚر زِرہٕچ ذِکر، زِرہ مبارکٕچ ذِکر، مےٚ ہسا کوٚر تلوارِ شریفٕچ ذِکر۔ یِمن تمامن ہٕنٛز ذِکر کٔر مےٚ، یِم تھٲے صحابو موٗجوٗد، یِم تھٲے صحابو موٗجوٗد۔ اکھ کٔر اَمہِ نِش برکت حٲصِل، بیٚیہِ یِم صحابن پتہٕ آے، تِمن تہِ آو وننہٕ، تُہۍ کٔرِو برکت۔ ییٚلہِ نہٕ صحابی سُنٛد ووٚنمُتُے آسہِ ہا، باقٕے ما کرہن تہِ۔ ییٚمۍ تابعیٖنو صحابی وُچھ برکت حٲصِل کران، سُہ کرِ اِنکار؟ ژٕ ما کر اِنکار؟ دوٚپُن، ییٚلہِ صحابی کٔر برکت حٲصِل، بہٕ کیٛازِ کرٕ؟ تِم روٗدۍ صحابی نِش گژھان، تِم روٗدۍ صحابی نِش۔ یہِ وَنان برٛونٛہہ کُس تابعی کٔمِس صحابیَس نِش گوٚو۔ مگر وٕنکٮ۪ن وَنہٕ بہٕ یہِ کَتھ، تابعی روٗدۍ صحابی سۭتۍ مُلاقات کران، ییٚلہِ صحابن تِم سمکھان ٲسۍ، تِم ٲسۍ ضروٗری تِمن وَنان، ییٚلہِ تِمن وَنان چھِ، اَسہِ ؤنۍ تو کیٛاہ چھُ فرمانِ محمد رسول اللہ، سٲنۍ آقن کیٛاہ فرموو؟ اَتٮ۪ن ٲسِکھ یہِ کَتھ تہِ وَنان، تۄہہِ چھا سٲنِس محمدس منٛز کانٛہہ تبرُک؟ تۄہہِ چھُوا کانٛہہ تبرُک؟ تۄہہِ چھُوا کانٛہہ تبرُک؟ ہاں، ییٚلہِ دَپان، نہ، اَسہِ نِش چھُ تبرُک۔ دوٚپُن، اَسہِ کرنٲیِو نا تٔمِس زیارت۔ سبحان اللہ، اَسہِ کرنٲیِو نا تٔمِس۔ اگر شرک ہوتا، اگر حضوٗرس پتہٕ یِمن تبرُکاتن ہٕنٛز زیارت کرٕنۍ، اَمہِ نِش برکت حٲصِل کرُن، شرک، کُفر، بدعت آسہِ ہے، تیٚلہِ دِہن نہٕ صحابی تِمن تَمِچ زیارت کرنہٕ۔ یا تیٚلہِ تھاوہا نہٕ پنٕنۍ گرن منٛز یِم چیٖز، تیٚلہِ تھاوہا پوٗشِتھ، چھُپٲیِتھ۔ نہ، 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 نہ۔ بلکہِ اگر کُنہِ ساتہٕ کُنہِ چیٖزُک کانٛہہ تبرُک، کانٛہہ پیالہٕ پھُٹ، اچانک پھُٹ کانٛہہ پیالہٕ، تَتھ آو انتظام کرنہٕ، تَتھ آیہِ مٲہِرن آو سُہ پیالہٕ بیٚیہِ تہِ واپس جوڑناونہٕ۔ دوٚپُکھ، نہ، سورُے کرو أسۍ برداشت، مگر نبی صٲب نِش تبرُک گوٚژھ نہٕ کُنہِ قٕسمٕچ بے ادبی گژھٕنۍ۔ یہِ کمن ہُنٛد طریٖقہٕ روٗد؟ صحابن ہُنٛد۔ یِہوٚے روٗد وقتہٕ وقتہٕ اہلِ سُنت والجماعت کٮ۪ن عٲلمن ہُنٛد۔ ماشاءاللہ، یِہوٚے چھُ آز سون تہِ انشاءاللہ۔ چھُنہ سون تہِ؟ أسۍ کرو سورُے برداشت، سانٮ۪ن گرن اگر نۄقصان گژھِ، سٲنِس کارٕبارس گژھِ نۄقصان، گژھِ، سُہ کرو أسۍ برداشت، مگر حضوٗرن نِش مویہِ مُقدس یی بُرٕ لوٚگ یا یی کانٛہہ آنچ کرو نہٕ أسۍ قطعاً تہِ برداشت۔ بہرحال، میانیو عزیزو، ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ عنہا۔ أمِس ہِش چھا وۄنۍ کانٛہہ توجیہ ژانٕنۍ؟ اُمتٕچ موج، ییٚمہِ سٕنٛدِ پٲکی ہُنٛد اعلان کوٚر ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ أتھۍ بخاری کتاب الخمس، أتھۍ بابس منٛز۔ حضرت ابو بردہ رضی اللہ تعالیٰ عنہ کرن بیان، صحابی رسول صلی اللہ علیہ وسلم۔ ابو بردہ رضی اللہ تعالیٰ عنہ کرن بیان، امام بخاری کی روایت ہے، بخاری شریف کتاب الخمس۔ فرماوان، ابو بردہ رضی اللہ تعالیٰ عنہ فرماوان، أسۍ ہا گٔے در خدمت سیدہ طیبہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ اُمت چہِ ماجہِ نِش گٔے اَکہِ دۄہ۔ فرماوان، أسۍ چھِ بِہِتھٕے، تامَتھ ؤژھ تھوٚد سٲنۍ موج، اُمتٕچ موج، حضرت سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یہِ ؤژھ تھوٚد، أمۍ کٔر سۄ کمر، کمرِ مبارک۔ أمۍ کٔر سۄ کمرِ مبارک، یۄس موٚٹ ٲس، موٚٹ کمرِ مبارک کٔرٕن۔ دوٚپُن، وٕچھِو، دِیِو یَتھ نظر، یہِ چھو سۄ کمرِ مبارک، یَتھ کمرِ مبارکہِ منٛز انتقال پُرمراد کوٚر جناب محمد، یَتھ منٛز انتقال کوٚر جناب محمد عربی، یہِ چھو سۄے کمر۔ اللہ، اگر کفر، شرک تہٕ بدعت آسہِ ہے، یہِ کرِ ہے یہِ کمر؟ دَپہِ ہے، خبر یہِ ما بنہِ شرک، یہِ ما کرن خدایس سوا، یہِ ما کرن شریک، یہِ ما کرن أمِس نِش برکت حٲصِل۔ نہ، یہِ اوس نہٕ مقصد، یِم گژھِ پننہِ نِش برکت حٲصِل کرٕنۍ۔ اتھ منٛز چھِ یِژٕے ذِکر، مگر یہِ ما تفصیٖل کَمہِ سۭتۍ کرو؟ قولہٕ سۭتۍ کرو؟ کَمہِ سۭتۍ کرو تفصیٖل؟ اگر پانے کرو تفصیٖل، دپو خبر، یا اگر کٲنٛسہِ امام سُنٛد دپو أسۍ، ژٕ کیٛاہ چھُ امام چھُ واریاہ کینٛہہ، مگر امام سٕنٛز ذِکر کرو نہٕ ییٚتٮ۪ن، تِکیٛازِ کُنہِ ساتہٕ چھُ کانٛہہ آیت، اکھ آیت بنان بیٚیِس آیتس تفصیٖل، کُنہِ ساتہٕ چھُ کانٛہہ حدیث بنان کُنہِ حدیثس، اتھ حدیثس چھُ بیٛاکھ حدیث کران بیٚیہِ تفصیٖل۔ یُس مسلم شریفس اندر کتاب اللباس، مسلم صحیح کتاب، کتاب اللباس والزینہ۔ اتھ اندر چھِ حضرت اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہا، حضرت عبداللہ رضی اللہ تعالیٰ عنہ کرن بیان، حضرت عبداللہ یہِ کرن بیان، فرماوان، حضرت اسماء بنت ابی بکر، أسۍ گٔے اَکہِ دۄہ حضرت اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہا نِش۔ حضرت اسماء کیٛاہ واتہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا؟ بیٚنہِ، ہمشیٖر۔ اسماء بنت ابی بکر رضی اللہ عنہا، ابو بکر سٕنٛز بیٛاکھ کوٗر رضی اللہ تعالیٰ عنہا۔ حضرت اسماء رضی اللہ تعالیٰ عنہا۔ فرماوان، أسۍ گٔے أمِس خدمتس اندر۔ أمۍ کوٚر اکھ جُبہ مبارک۔ کیٛاہ کوٚر؟ أمۍ کوٚر اکھ جُبہ مبارک۔ اَسہِ سا وُچھ جُبہ مبارک، دوٚپُن، وُچھِو، کٔرِو زیارت۔ کٔرِو زیارت، بخاری چھُ۔ کٔرِو زیارت۔ یہِ ہسا چھُ سُے جُبہ مبارک، یُس استعمال اوس کران جناب محمد۔ اَمہِ ساتہٕ چھُ بظٲہِر ییٚمہِ دُنیا منٛز تشریف اشرف نیومُت رسول کریم بظٲہِر۔ فرمان ییٚلہِ زیارت کٔر، اَسہِ ہسا وُچھ، یُس اَتھ، ییٚتٮ۪ن أسۍ نال وَنان چھِ، اَتھ اوس ریشمہٕ کپُر۔ کیٛاہ اوس؟ باقٕے اوس نہٕ ریشم، باقٕے اوس نہٕ لباس ریشم، مگر ییٖژہن ٲسٕس ریشم۔ اور أتھۍ حدیث کِس بُنیادس پٮ۪ٹھ، بوٗزِو، وۄنۍ چھُ فقہی مسلہٕ، أتھۍ حدیث کِس بُنیادس پٮ۪ٹھ چھُ امام بدر الدین عینی الحنفی، ییٚمۍ بخاری شریفس شرح لیوٚکھ، عمدۃ القاری فی شرح صحیح البخاری، یہِ چھُ بیٛاکھ شرح۔ أمۍ چھُ أتھۍ بُنیادس پٮ۪ٹھ ثٲبت کوٚرمُت کٔرِتھ کہِ یُس ہسا اَسہِ پَلو وٕنکیٚس کپُر چھُ، سون کپُر، کانٛہہ تہِ پَلو، یہِ چھا ریشمہٕ ورٲے آسان؟ آسان چھا کانٛہہ پَلو ریشمہٕ ورٲے؟ یہِ چھُ أمی حدیث کِس بُنیادس پٮ۪ٹھ یہِ مسلہٕ کڑنہٕ۔ أسۍ ہٮ۪کو پننِس پَلوَس، یہِ پَلو گژھِ، اگر سورُے ریشم آسہِ، کمپلیٖٹ ریشم پَلو لٲگِتھ۔ ریشم پَلو لاگُن چھُ مردس حرام زٔنہِ آسان۔ تۄہہِ چھوا خبر فِکرِ تران؟ اگر ریشمٕے یوت مرد لاگہِ، یہِ چھُ حرام مردس زٔنہِ۔ مستورات ہیٚکہِ ریشم لٲگِتھ۔ مردس یی ریشم یہِ سۄن لاگنہٕ کتہِ؟ جنتس، جنتس۔ مگر دُنیاہس منٛز چھُ مردس پٮ۪ٹھ سۄن لاگُن تہِ حرام، ریشم لاگُن تہِ حرام۔ تہٕ مگر وۄنۍ اگر ریشمُک غۄلہٕ آسہِ، کم کینٛژھا، کینٛژھا غلیظ کینٛہہ رَلہٕ آسہِ، سُہ چھُ جٲیِز۔ ٹھیٖک چھا؟ سُہ چھُ جٲیِز۔ اَتھ کٔر بیٚیہِ ساتہٕ چھِ وضاحت۔ بہرحال، وٕنکیٚس چھُ مسلہٕ یہِ کہِ کٲنٛسہِ ما گژھِ خیال کہِ ریٖشہٕ اگر حرام چھُ تہٕ حضوٗرُک حُکُم چھُ ریٖشُک۔ تَوَے ووٚن مےٚ کہِ اگر پَلو آسہِ اوٗنُک یا کاٹنُک یا کانٛہہ تہِ آسہِ، اَتھ منٛز اگر ریٖشَن رَل آسہِ، آسان تہِ چھُ، وِدآوُٹ ریٖشَن چھُنہٕ کینٛہہ، کٕہٕنۍ تہِ پَلو یِوان۔ اَتھ چھُ ریٖشُک تھوڑا بہت رَل، ہٮ۪کان ٲسِتھ کم قلیٖل، اگر آسہِ اَتھ ریٖشُک، یہِ چھُ جٲیِز، پَرواے چھُنہٕ کینٛہہ، مگر سورُے گژھِ نہٕ ریٖشہٕ آسُن۔ بہرحال، میانیو عزیزو، فرماوان، یُتھُے ہسا اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہا ییٚلہِ لباس مبارک چھِ کران، اتھ چھُ یتھ پٮ۪ٹھ لٲگِتھ ریشمٕچ ہِش کپُر۔ پٮ۪ٹھٕ نا پٮ۪ٹھٕ لٲگِتھ، سجاوٹ موٗجوٗب ریشم اتھ پٮ۪ٹھ لٲگِتھ۔ فرماوان، ییٚلہِ أسۍ أمِس زیارت کٔر، فرماوان، أمۍ فرموو، اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہا فرموو، فرموو، صحابیو، کٔرِو أمِس زیارت۔ یہِ چھُ سُے لباس، یہِ چھُ سُے جبہ مبارک، یُس اکثر اوس لاگان، استعمال کران جناب محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، یہِ ہسا نیوٗ مےٚ عائشہ صدیقہ۔ ییٚلہِ عائشہ صدیقہ میانہِ بیٚنہِ تہِ، اسماء بنت ابی بکر فرماوان، ییٚلہِ عمر چھِ ماجہِ حضرت سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کوٚر انتقال، فرماوان، مےٚ روٚٹ تٔمِس نِش تبرک، فرماوان، بہٕ تھوٚوُم پانس نِش موٗجوٗد۔ اللہ، أمۍ پتہٕ تھوٚوُم پانس نِش موٗجوٗد، مگر ونہوس، عرض کرہوس، اے اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہا، ژٕ کیٛازِ چھکھ اتھ لباسس کران؟ ژٕ کیٛازِ چھکھ اتھ جبہ مبارکس کران؟ یہِ چھُ یا موٗجوٗبٕے یوت تھوٚومُت کِنہٕ بیٚیہِ چھَس کینٛہہ کران؟ فرمان بوٗزِو، امام بخاری لیکھان امہِ پتہٕ، صحابی کران بیان، حضرت عبداللہ کران بیان، فرماوان بوٗزِو، أمۍ کیٛاہ فرموو، أمۍ یہِ کیٛاہ ٲس اتھ لباسس کران؟ هذه كانت عند عائشة حتى قبضت۔ فرماوان، مےٚ لوٚب عائشہ صدیقہ نِش تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تٔمۍ انتقال کوٚر، تٔمۍ کوٚر انتقال، مےٚ دِژ أتھۍ جبہ مبارکس تھپھ، مےٚ روٚٹ پانس نِش۔ فلما قبضت بعدتها وكان النبي يلبسها۔ فرمان سۭتی فرماوان، اے اسماء، یہِ چھُے سُے جبہ مبارک، ییٚمہِ ساتہٕ انتقال کوٚر جناب محمد عربی صلی اللہ علیہ وسلم، یہِ اوسُے تَمہِ ساتہٕ نبی صٲبس لٲگِتھ۔ سبحان اللہ، یہِ اوسُے تَمہِ ساتہٕ نبی صٲبس، یہِ کُس چھُس فرماوان؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، يلبسها ونحن نغسلها للمرضى يستشفي بها۔ فرماوان، بوز عبداللہ، أسۍ کیٛاہ چھِ اتھ جبہ مبارکس کران؟ فرماوان، ییٚلہِ تہِ کانٛہہ چھُ بٮ۪مار گژھان، ییٚلہِ تہِ کانٛہہ کُنہِ مرضس منٛز چھُ مُبتلا گژھان، سُہ چھُ اَسہِ نِش یِوان اَننہٕ۔ أسۍ چھِ اتھ جبہ مبارکس غسل دِوان، یہِ چھُنہٕ چھلان تَمہِ آبہٕ سۭتۍ۔ سُہ آب، ییٚمہِ آبہٕ سۭتۍ یہِ جبہ مبارک چھُ چھلنہٕ یِوان، کُس جبہ مبارک؟ جناب محمدی، یہِ جبہ مبارک چھُ آبہٕ سۭتۍ یِوان چھلنہٕ۔ ییٚلہِ آبہٕ سۭتۍ چھلنہٕ چھُ یِوان، اتھ آبس کیٛاہ چھُو کران؟ فرماوان، أسۍ چھِ تٔمِس بٮ۪مارس یہِ آب دِوان چیوٚن، یہِ ترٛیش دِوان تٔمِس بٮ۪مارس چیوٚن۔ مرض چھُ گژھان، مرض نِش چھُ سُہ لبان شفا۔ یہِ چھِ سیدہ اسماء بنت ابی بکر فرماوان، دپان، یُس بٮ۪مار نہٕ کُنہِ بَنہِ، یُس بٮ۪مار نہٕ کُنہِ بَنہِ، ییٚلہِ تٔمِس یہِ آب چھُ چیوٚن دِوان، سُہ چھُ اَمہِ نِش، سُہ بٮ۪مار چھُ اَمہِ نِش شفا، اَمہِ بٮ۪مارِ نِش شفا لبان۔ یہِ کُس ہا، یہِ کُس ہا چھُ؟ ژٕ کُس ہا، ژٕ کَمہِ کُفرٕچ بِدعتٕچ کَتھ چھُکھ وَنان؟ ژٕ چھُکھ اَنان ہُم آیتہٕ یَتھ آیہِ بَناوِ سۭتۍ، ہُم آیتہٕ یِمَن بُزرگَن سۭتۍ۔ ژٕ ژاو، یہِ فتوا دِنہٕ پتہٕ ژاو تِمن اولو العزم ہستین پٮ۪ٹھ نظر۔ چٲنِس چھےٚ کُنہِ کِس زنس منٛز کانٛہہ ہستی چھےٚ؟ تِمن ہستین کیٛاہ وَنان؟ مےٚ وَنکھ کٲفِر، مےٚ وَنکھ مُشرِک، چلہِ۔ اسلامس پیٚیہِ نہٕ اَمہِ سۭتۍ فرق۔ چانہِ تہٕ میانہِ سۭتۍ پیٚیہِ اسلامس فرق۔ اسلام چھُ تیٚلہِ تہِ بُلند، مگر تِمن عظیٖم ہستین مُتعلق کیٛاہ چھُکھ وَنان؟ یِمن عظیٖم ہستین مُتعلق فرموو نبی کائنات رضی اللہ عنہ ورضوا عنہ۔ یِمن ہستین مُتعلق فرموو رسول کریم، فرموو، میٲنۍ صحابی چھُ تارکھ، تارکھ۔ اگر أکۍ سٕے صحابیس پتہٕ پتہٕ پٔکِو تہٕ ہدایت، یِم ماشاء اللہ چھِ ہدایت۔ سانٮ۪ن یِمن تبلغاتن چھِ روایت کران اکُے صحابی، یہِ چھُ حضور سے لے کر، یِم تہِ صحابی چھِ حضورن ہٕنٛدۍ یادگار صحابی، تِم تابعین، تبع تابعین، ائمہ کرام، یِم تہِ بجہِ بجہِ ہستی چھِ اسلامس اندر روزمژٕ، تِم تہِ چھِ امہِ کتھِ ہٕنٛدۍ قٲیل کہِ حضور صلی اللہ علیہ وسلم ہٕنٛدِ تبرکاتن نِش ہٮ۪کو برکت حٲصِل کٔرِتھ۔ وۄنۍ نہٕ حضور یوت صلی اللہ علیہ وسلم کینٛہہ، بلکہِ یِم تہِ کانٛہہ، یُس تہِ کانٛہہ ولی خداے چھُ، تٔمۍ تہِ اگر کانٛہہ چیٖز پتھ کُن ترٛوومُت آسہِ، تَمہِ نِش تہِ ہٮ۪کو برکت حٲصِل۔ میانیو عزیٖزو، یِتھے پٲٹھۍ چھِ موج مُقدس جناب محمد عربی صلی اللہ علیہ وسلم۔ صحابہ روٗدۍ اَمہِ نِش برکت حٲصِل کران۔ یہِ بوٗز تۄہہِ پٔتمہِ کِتابَن اندر، مےٚ چھُنہٕ دُہراونٕچ وقت کینٛہہ، ضروٗرت کینٛہہ، کیٛازِ مےٚ چھُ باہوش تۄہہِ تھوٚد یاد انشاءاللہ۔ مگر وۄنۍ چھُ کیٛاہ یِمن موج مُقدس نِش کٔرٕکھا برکت تَمے ساتہٕ حٲصِل، ییٚمہِ ساتہٕ یِمن برونٛہہ کنہِ ٲسۍ محمد صلی اللہ علیہ وسلم؟ کِنہٕ اَمہِ موج مُقدس نِش، یِمن حضوٗرن ہٕنٛدِ موج مُقدس آیہِ تَمہِ ساتہٕ تہِ برکت حٲصِل کرنہٕ، ییٚمہِ ساتہٕ نہٕ وۄنۍ بظٲہِر دُنیاہَس اندر چھُ تشریٖف فرما رسول کریٖم، ییٚمہِ ساتہٕ نبی صٲبُن تشریٖف یَتھ چھُ وۄنۍ نیوٗمُت، صحابیو کیٛاہ کوٚر یِمن موج مُقدس؟ أتھۍ سلسلس اندر چھِ روایت بخاری کتاب اللباس۔ بہٕ ہٮ۪کہٕ یِم روایتہٕ، بیٚیہِ کینٛہہ روایتہٕ چھےٚ، بہٕ ہٮ۪کہٕ باقین کتابن منٛز تہِ ؤنِتھ۔ مگر چوٗنٛکہِ بخاری چھُ کتھ کران، بخاری چھُ صحیح کتاب، کتاب اللہ پتہٕ چھِ گۄڈٕنِچ صحیح کتاب کۄس؟ بخاری چھِ۔ اتھ پٮ۪ٹھ گژھِ نہٕ، ییٚمِس اتھ پٮ۪ٹھ تہِ شک روزِ، پتہٕ کیٛاہ ونو أسۍ؟ ٹھیٖک چھا؟ توے چھُس بہٕ کوٗشِش کران اَمے منٛز حدیث کڑنٕچ، ورنہ چھِ کرور حال۔ تِم تہِ چھِ صحیح۔ اور چوٗنٛکہِ ییٚلہِ بہٕ تَمہِ دۄہ سند لاگہٕ بیان کرٕنۍ، کٲنٛسہِ گژھِ، کٲنٛسہِ گژھِ نہٕ، مگر چوٗنٛکہِ بخاری شریف چھِ سٲری أچھتٕے پَران، أچھتٕے تہِ پَران۔ بخاری چھِ کَتھ گژھِ آسٕنۍ، اَتھ منٛز چھُ پَتہٕ سند تہِ، یہِ چھُ کیٛازِ چھٔکِتھ وٕچھُن کِہیٖنۍ۔ تِکیٛازِ اِمام بخارین چھُ یہِ ژٲرِتھ یہِ بخاری شریف۔ ورنہ ٲسۍ 1 لچھ صحیح حدیث چھِ امام بخاری۔ کۭتیاہ؟ 1 لچھ صحیح حدیث تہٕ 2 لچھ صحیح حدیث ٲسۍ تِم یِم غیر صحیح حدیث۔ تِم ٲسۍ نہٕ غلط کینٛہہ۔ 5 منٹ گٔے امام بخاری کو 1 لچھ صحیح حدیث یاد، مگر 2 لچھ ٲسۍ غٲر صحیح۔ اگر غٲر صحیح حدیث امام بخاری کیٛازِ کٔرۍ یاد؟ 2 لچھ حدیث ما چھِ سہل یاد؟ وۄنۍ کیٛازِ کٔر پنٕنۍ میموری تیٚلہِ آوُر؟ سہل چھا پنُن دٮ۪ماغ آوُر کرُن؟ یہِ چھُ سہل۔ ییٚتہِ چھِ أسۍ آز ترٛٮ۪ن ژورن سوالن ہُنٛد اگر کوسچن آسہِ، آنسر آسہِ، یہِ چھُ گژھان بوٚڑ سانہِ میموری پٮ۪ٹھ۔ ییٚلہِ وۄنۍ وٕچھو، 2 لچھ غٲر صحیح حدیث، اگر نہٕ حدیث چھِ غٲر صحیح، امام بخاری ما تھٲوِ پنُن دٮ۪ماغ آوُر؟ کیٛازِ تھٲوِ؟ یہِ حدیث کیٛازِ کٔر یاد؟ ہے وۄنۍ نہ، ہے وۄنۍ نہ۔ اگر نہٕ غٲر صحیح حدیث، حدیث چھُ آسان، اگر نہٕ حدیث چھُ سُہ، تیٚلہِ کیٛازِ تھٲوِ یاد؟ تیٚلہِ تٔمۍ کیٛازِ کٔر پنٕنۍ میموری تہِ آوُر؟ نہ، أمۍ دیُت یاد، زن دوٚپُن، یِم تہِ چھُ حدیث۔ مگر چوٗنٛکہِ ییٚتٮ۪ن اَتھ حدیثس خلاف آسہِ کانٛہہ صحیح حدیث گژھان، تَتٮ۪ن پٮ۪ٹھ صحیح حدیث امام گژھِ۔ ییٚتٮ۪ن نہٕ وۄنۍ کٕہٕنۍ حدیث آسہِ۔ ییٚتٮ۪ن وۄنۍ کُنہِ مسلس زیادٕ فضیلت کِس بارس، فضیلت کِس بارس منٛز۔ فضیلت، ییٚتٮ۪ن حضوٗر ہٕنٛز فضیلت چھُ بیان۔ اَتھ سۭتۍ أسۍ کرو نبی صٲبنہِ موج مُقدس، یہِ چھا فضیلت؟ یہِ چھا فضیلت؟ اگر اَتھ منٛز غٲر صحیح حدیث تہِ آسہِ نا، یہِ تہِ چھُ کٲفی آسان عمل کرُن۔ شرط یہِ کہِ اَتھ گژھِ نہٕ کانٛہہ صحیح حدیث مُخٲلِف آسُن۔ اگر اَتھ غٲر صحیح حدیثس فضیلت کِس بارس منٛز، اگر غٲر صحیح حدیثس صحیح حدیث ٹکراوان آسہِ، تیٚلہِ پتہٕ تیٚلہِ غٲر صحیح ترٛاوُن تہٕ صحیح۔ ییٚتہِ چھِ أسۍ صحیح تہِ کران دلالت نبی صٲبنِس شانس پٮ۪ٹھ، غٲر صحیح تہِ کران دلالت نبی صٲبنِس، صحیح ٲسِن، غٲر صحیح ٲسِن، سٲری حدیث چھِ کران بیان شانِ محمد۔ تَتھ تہِ خلافٕے کانٛہہ، اگر کانٛہہ خلاف چھُ، سُہ چھُ حدیثن ہُنٛد مُنکِر۔ چھُنا؟ نتہٕ چھُنہٕ حدیث حدیثس اتھ بارس منٛز خلاف۔ بہرحال، تہٕ وۄنۍ یُس یہِ حدیث چھُ، سُہ چھُ صحیح بخاری شریف۔ بخاری شریف الصحیح کتاب اللباس۔ کتاب اللباس منٛز چھِ روایت بخاری شریف۔ فرماوان، حضرت عثمان بن عبداللہ بن وہب کران بیان۔ حضرت عثمان بن عبداللہ بن وہب چھُ صحابی، فرمان یہِ کران بیان، فرماوان، بوٗزِو روایت۔ أرسلني علي إلى أم سلمة زوج النبي صلى الله عليه وسلم بقدر من ماء وكبد إسرائيل ثلاث أصابع من قسط۔ فرماوان عثمان بن عبداللہ بن وہب کران بیان، فرماوان، أرسلني علي إلى أم سلمة۔ فرماوان، مےٚ کوٚر حُکُم پننیو گرِکیو۔ مےٚ کوٚر حُکُم پننیو گرِکیو، بہٕ سوٗزُس پننیو گرِکیو در خدمتِ اُم سلمة رضی اللہ تعالیٰ عنہا۔ مےٚ ووٚن پننیو گرِکیو اَکہِ دۄہ، دوٚپُن، ژٕ گژھ در خدمتِ اُم سلمہ۔ اُم سلمہ کۄس ٲس؟ اُم سلمہ رضی اللہ، یہِ تہِ اوس اُمتٕچ موج۔ نبی صٲبٕنۍ گرٕ واجِنۍ، اُمتٕچ موج۔ اُم سلمة زوج النبی صلی اللہ علیہ وسلم، نبی صٲبٕنۍ زوجہ محترم، اُمتٕچ موج۔ حضرت سلمہ رضی اللہ تعالیٰ عنہ ہٕنٛدِس خدمتس اندر آو سُہ سوزنہٕ، بقدح من ماء، اکھ آبہٕ پیالہٕ۔ اکھ، مےٚ ووٚن گرِکیو، دوٚپُکھ، ژٕ گژھ در خدمتِ اُم سلمہ رضی اللہ تعالیٰ عنہ، اُمت چھِ ماجہِ نِش۔ مگر آبہٕ پیالہٕ ہٮ۪تھ، آبہٕ پیالہٕ ہٮ۪تھ۔ وقبض إسرائيل ثلاث أصابع من كسعة۔ اسرائیل چھُ بیٛاکھ راوی اکھ۔ یہِ چھُ اسرائیل سٕنٛز قصہٕ۔ وقبض إسرائيل۔ اسرائیل چھُ کران بیان۔ اسرائیل چھُ بیٛاکھ راوی اکھ حدیث۔ اسرائیل یُس راوی چھُ، چھُ کران بیان۔ ثلاث أصابع من كسعة۔ أمۍ کوٚر ترٛٮ۪ن ذِکر۔ یا تُہۍ یِم ترٛٮ۪و چھِ، نہ تُہۍ یِم ترٛٮ۪و۔ أمۍ بنوو یِتھ پٲٹھۍ، یعنی ییٚمہِ آیہِ اوس یہِ پیالہٕ۔ اشارٕ، اشارٕ۔ دوٚپُن، مٲنۍ تو پیالہٕ اوس یِتھ پٲٹھۍ، یا یِتھ پٲٹھۍ، نتہٕ ترٛیٚو جایہِ۔ یہِ راوی چھُ کران ترٛیٚو، دَپان، یِتھ پٲٹھۍ اوس پیالہٕ۔ کیٛاہ اوس؟ یِتھ پٲٹھۍ اوس پیالہٕ۔ من كسعة في شعر من شعر النبي صلى الله عليه وسلم۔ فرماوان، حضرت عثمان بن عبداللہ کران بیان، فرماوان، مٲنۍ تو یُتھُے پیالہٕ اوس تَتہِ، در خدمت اُم سلمہ، اکھ اوس آبہٕ پیالہٕ، اکھ اوس آبہٕ پیالہٕ۔ مگر ییٚلہِ بہٕ در خدمت اُم سلمہ رضی اللہ تعالیٰ عنہا ووتُس، فرماوان، تَتہِ وُچھُم اکھ پیالہٕ یتھ شکلہِ پٮ۪ٹھ۔ اتھ منٛز کیٛاہ اوس؟ شعر من شعر النبي صلى الله عليه وسلم۔ اتھ منٛز ٲسۍ نبی صٲبٕنۍ مویہِ مقدس۔ ییٚمہِ ساتہٕ چھُ بظٲہِر یَتھ دُنیا منٛز تشریف یا چھُ نیوٗمُت رسول کریم، بظٲہِر۔ ببٲطِن چھُ أمِس منٛز۔ بظٲہِر اوس تشریف نیوٗمُت۔ فرماوان اَتھ منٛز کیٛاہ اوس؟ أمۍ کوٚر یُتھُے پیالہٕ۔ فرماوان اَتھ منٛز اوس شعر من شعر النبي صلى الله عليه وسلم۔ فرماوان اَتھ منٛز اوس تِمو مویہِ مقدسو منٛز کینٛہہ مویہِ مقدس رسول کریم صلی اللہ علیہ وسلم۔ وكان إذا أصاب الإنسان عينا أو شيئا بعث إليها مخطته فطلعت في الجلد فرأيت شعرا أحمر۔ فرمان، مےٚ ہسا وُچھ تِم مویہِ مُقدس، یِم مویہِ مُقدس ٲسۍ نبی صٲبٕنۍ مویہِ مُقدس، مگر ٲسۍ در خدمت اُمہِ سلمہ رضی اللہ عنہا۔ اتھ وجہ سۭتۍ وضاحت یہِ آیہِ کران، مگر اوس یہِ کیٛاہ کران؟ آ، فرماوان، دپان، یِم ٲسۍ سرُخ۔ کیٛاہ اوس؟ یِم ٲسۍ سرُخ۔ مٲنۍ تو، یِمن اوس بسمہٕ آمُت زن دِنہٕ۔ یِم ٲسۍ سرُخ۔ سرُخ مویہِ مُقدس ٲسۍ رسول کریم صلی اللہ علیہ وسلم۔ یِم ٲسۍ اَمہِ بٲتلہِ منٛز اَتھِ گژھان۔ یہِ ٲس چاندِ ہٕنٛز بٲتل۔ اَمہِ چاندِ ہٕنٛدِ بٲتلہِ منٛز ٲسۍ نبی صٲبٕنۍ مویہِ مُقدس أتھۍ گژھان۔ ہے، مگر وۄنۍ چھُ مسلہٕ۔ مویہِ مُقدس وُچھِتھ اَتہِ، مگر یورٕ آبہٕ پیالہٕ ہٮ۪تھ، آبہٕ پیالس کیٛاہ اوس کرُن؟ تہٕ مویہِ مُقدسن کیٛاہ اوس کرُن؟ سوال گوٚو، سوال گوٚو۔ توے امام ابن حجر عسقلانی فرماوان، اتھ چھِ شرح أسۍ برونٛہہ کُن فرماوان۔ دپان بوٗزِو درس منٛز کتھ گۄڈٕ۔ فرماوان، اُمہِ سلمہ چھِ فرماوان، اے عثمان بن عبداللہ، یِم چھِ نبی صٲبٕنۍ مویہِ مُقدس یتھ چاندِ ہٕنٛزِ بوتلہِ منٛز۔ فرماوان، کران کیٛاہ اوس یِمن؟ کران کیٛاہ اوس یِمن مویہِ مُقدسن؟ فرماوان، اگر کٲنٛسہِ شخصس نظر ٲس لگان، اگر کٲنٛسہِ شخصس نظر ٲس لگان، یا کٲنٛسہِ شخص جوان اوس گژھان مدینہ منورہس اندر، یہِ چھَنہٕ کٔشیٖرِ ہٕنٛز کتھ، کٔشیٖرِ ہٕنٛز کتھ۔ آز چھِ یِوان وٕچھنہٕ کٔشیٖرِ ہٕنٛدۍ چھِ بوزان، کُنہِ جایہِ چھُ مویہِ مُقدس لاران۔ پتہ یہِ نہ چھِ أسۍ یِوان لاران۔ مدینہ فرماوان، اُمہِ سلمہ کران بیان۔ فرماوان، اگر مدینس منٛز کُنہِ تہِ جایہِ کانٛہہ شخص، کٲنٛسہِ چھِ نظر لگان، کٲنٛسہِ چھِ نظر لگان، کانٛہہ چھُ گژھان بٮ۪مار، کُنہِ تہِ مرضس منٛز چھُ آسان بٮ۪مار۔ فرماوان، تِم چھِ یِوان در خدمت اُمہِ سلمہ رضی اللہ تعالیٰ عنہا۔ فرماوان، تِم چھِ پنُن آبہٕ پیالہٕ انان، آبہٕ پیالہٕ واتناوان در خدمت اُمہِ سلمہ رضی اللہ تعالیٰ عنہا۔ اُمہِ سلمہ چھِ یِمن مویہِ مُقدسن تُلان، اتھ آبہٕ پیالس منٛز دۄیہِ یا ترٛیٚیہِ پھِرِ غسل دِوان۔ ییٚلہِ غسل چھُکھ دِوان، اَمہِ پتہٕ چھُ مویہِ مُقدس واپس یِوان بٲتلہِ منٛز ترٛاونہٕ۔ یہِ آبہٕ پیالہٕ چھُ مریضس یِوان دِنہٕ، مریضس چھُ بنان شفا۔ امام بخاری اُمہِ سلمہ سۭتۍ چھےٚ روایت۔ کتاب اللباسس منٛز چھےٚ روایت۔ مےٚ وَن سا یِمن ہا روایتن دٔلیٖل وَن سا۔ ژےٚ چھُے بوٚڑ بار پروپیگنڈا ییٚتہِ لوگمُت، نسا یہِ چھُ کُفر، یہِ چھُ بدعت۔ بہرحال میانیو عزیزو، یاد پیوٚو حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ۔ ییٚلہِ جنگس منٛز آسان، اچانک أکِس جنگس منٛز اَکہِ دۄہ ٹوٗپۍ پٮ۪وان أمِس لڑایہِ دوران۔ ییٚمہِ ساتہٕ جنگ چلان آسہِ، کٲفرس تہٕ مُسلمانس درمیان جنگ آسہِ چلان، تلوارِ ہُنٛد وار، گولٮ۪ن ہُنٛد وار آسہِ، حقس تہٕ بٲطلس درمیان لڑٲے آسہِ، اگر اَمہِ ساتہٕ نرِ پتھر پیٚیہِ، تیُتھ کال چھُ مُجٲہِد مانان، یوٚت کال ٲخری سانس چھَس آسان۔ ٲخری شاہ یوٚت کال کھسان چھُس، تیُتھ کال چھُ پنُن ہتھیار پننہِ اَتھٕ منٛز یَلہٕ ترٛاوان۔ مُجاہِد اسلام، مُجاہِد اسلام۔ یُس پٔزۍ پٲٹھۍ مُجاہِد آسہِ، یوٚت کال تٔمِس ٲخری شاہ چھُنہ کھسان، تیُتھ کال چھُنہٕ سُہ لڑُن ترٛاوان کِہیٖنۍ۔ اگر نٔر تہِ ژھیٚنمٕژ آسہِ، زنٛگ تہِ ژھیٚنمٕژ آسہِ، پکنُک تہِ آسہِ نہٕ طاقت، کھۄکھشہِ کھۄکھشہِ گژھِ، یوٗتاہ طاقت آسٮ۪س، تیوٗتاہ طاقت کرِ استعمال اللہ تعالیٰ سٕنٛز۔ کرِ نہٕ؟ مگر ییٚتہِ چھُ صحابیَس پٮ۪وان ٹوٗپۍ پٔژھۍ۔ ییٚتہِ چھُ صحابیَس پٮ۪وان ٹوٗپۍ پٔژھۍ۔ یہِ چھُ سورُے ترٛاوان أتی ٹوپہِ دِوان۔ ژھاران گوٚو ٹوٗپۍ پٮ۪وان۔ دَپان، اَتھ سلسلس منٛز گٔے واریاہ صحابی شہیٖد۔ اَتھ سلسلس منٛز گٔے واریاہ صحابی شہیٖد۔ کیٛازِ أمۍ ترٛوو ہتھیارٕے أتی۔ اَتھ سلسلس منٛز گٔے واریاہ صحابی شہیٖد۔ مگر ییٚلہِ جنگ ووت اختتامس، مگر جنگ زیوٗنُکھ۔ جنگ زیوٗنُکھ۔ ییٚلہِ جنگ ووت اختتامس، أمِس آے باقٕے مُجٲہِد، دوٚپُس، اَسہِ حظ کٔر ژےٚ غلطی رژھ۔ دوٚپُس، کیٛاہ غلطی؟ دوٚپنَس، ژےٚ ترٛووُتھ جنگس دوران ہتھیار أتی، گۄڈٕ دِ ژےٚ کَتھ، ژوٗرِ پیٚیہِ ژےٚ لڑان لڑان ؤسۍ، ژےٚ چھےٚ گۄڈٕ۔ اَمہِ اَکہِ غلطی سۭتۍ گٔے کٲم، اَمہِ سۭتۍ گٔے واریاہ صحابی شہیٖد۔ اگر أمۍ ژٕ گۄڈٕ خیال کران کِہیٖنۍ، فتح تہِ لبہو أسۍ، فتح تہِ، مگر یِم صحابی گژھن نہٕ یِتھ پٲٹھۍ شہیٖد، یِم گٔے چانہِ کَتھِ سۭتۍ بُتھِ، ییٚلہِ ژےٚ بُتھِ ترٛووُتھ یَلہٕ، تہٕ ژٕ یوت کَمہِ موٗجوٗب؟ ٹوٗپۍ تھوٚومُت موٗجوٗب، تَوَے گٔے باقٕے صحابی شہیٖد۔ مگر ژےٚ کٔرٕتھ یہِ غلطی۔ دوٚپنَس، مےٚ کٔر غلطی، مگر اَمے سۭتۍ گٔے فتح۔ اَمے سۭتۍ گٔے فتح۔ دوٚپنَس، فتح کیٛازِ؟ دوٚپنَس، تِکیٛازِ تۄہہِ چھُوا پتہ، بہٕ یوٚت تام ییٖتیٛاہَن جنگَن منٛز وٕنیُک تام گوس، بہٕ چھُس نہٕ کٕہٕنۍ جنگ ہورمُت۔ تۄہہِ چھُوا پتہ؟ تُہۍ چھِو مےٚ وَنان، ژٕ چھُکھ بوٚڑ بہادُر، بہٕ نہ چھُس نہٕ بہادُر۔ یہِ چھَنہٕ میٛانہِ موٗجوٗب فتح۔ بس تیٚلہِ کیٛاہ؟ مےٚ چھِ ٹوٗپۍ کھٮ۪وان، یہِ چھُ اَمے ٹوپہِ سۭتۍ فتح۔ یَتھ جنگَس منٛز مےٚ یہِ ٹوٗپۍ نہٕ لٲگِتھ، اَتہِ چھُ اللہ تعالیٰ فتح دِوان اَمہِ برکت۔ اور اَمہِ برکت یَتھ ٹوپہِ منٛز چھُ۔ دوٚپمَس، آز وَن تہٕ راز اَتھ منٛز کیٛاہ؟ دوٚپمَس، مےٚ چھِ اَتھ منٛز تھٲومٕتۍ نبی صٲبٕنۍ مویہِ مُقدس سیٖرت۔ دوٚپمَس، یَتھ جنگَس منٛز بہٕ گوس، یہِ ٹوٗپۍ لٲگِتھ، تَتھ جنگَس منٛز گٔے أسۍ کامیاب تہٕ اَسہِ دیُت فتح خۄدایَن ببرکتِ مویہِ مُقدس جناب محمد۔ أمِس کیٛاہ چھُ وَنان؟ یِمن صحابن ہٕنٛدِس جُرتس کیٛاہ چھُ؟ یِمن صحابن ہٕنٛدِس محبتس کیٛاہ چھُ؟ تہٕ بہرحال میانیو عزیزو، چونکہ آز کٔر بہٕ کوٗشِش اختتامس واتناونٕچ، ٲخری کتھ کرٕ بہٕ، اور یِہوٚے عقیٖدٕ تابعیٖن تبع تابعیٖن منٛز۔ توے چھُنہ ثابت بُنانی سورہ قبول، ثابت بُنانی کران بیان، دپان توے کوٚر حضرت انس بن مالکن ٲخرس پٮ۪ٹھ وصیت، دوٚپُن، اصابہ فی تمییز الصحابہ چھِ کِتاب، بوٗزِو۔ اصابہ فی تمییز الصحابہ۔ لیکھن وول چھُ امام ابن حجر العسقلانی الشافعی، یِہوٚے لیکھن الشافعی اصل امام، یِہوٚے لیکھن واقعہ۔ فرمان، یُس واقعہ پٔتمہِ لٹہِ ووٚن، عرض کوٚر۔ فرمان، ییٚلہِ أمۍ وصیت کٔر ٲخرس پٮ۪ٹھ، دُنیا منٛز نیرنہٕ برونٛہہ کٔرٕن وصیت، ییٚلہِ بہٕ مرو، ییٚلہِ بہٕ انتقال کرٕ، یِم چھِ مویہِ مُقدس، یِم تھٲوزیو مےٚ زیٚوِ تل ادب۔ اور یِہوٚے عقیٖدٕ روٗد ثابت بُنیانی۔ نہ، یُس تابعی، یِہوٚے روٗد تابعیٖنو تبع تابعیٖنو، یِہوٚے روٗد تِمو اِمامو۔ یِہوٚے روٗد تِمو اِمامو۔ یِم امام عالمن کٔرۍ ایٚکسیپٹ۔ فقہی امام، امام شافعی، امام احمد بن حنبل، امام مالک، امام اعظم ابو حنیفہ رضوان اللہ تعالیٰ علیہم، یِم ژۄشوَے امام کٔرۍ عالمن ایٚکسیپٹ۔ چون تہٕ میون انکار کرُن چلہِ نہٕ۔ امام اعظم ابو حنیفہ، أمِس چھُ امام اعظم لقب میوٗلمُت۔ چانہِ نہ ماننہٕ سۭتۍ گژھِ نہٕ أہٕنٛدِس شانس کمی۔ یِمے چھِ زٕ امام، امام شافعی، امام احمد بن حنبل۔ غٲلباً چھُ شاید اَسہِ گوٚمُت یہِ واقعہ ییٚتہِ ووٚنمُت۔ لیکھن وول چھُ امام ابن کثیر۔ کوتاہ یہِ مشہوٗر امام۔ اور مسلکن چھُ اہل الحدیث۔ مسلکن چھُ اہل الحدیث۔ مسلکن اہل الحدیث۔ أمِس چھُ لیٚچھمٕژ کِتاب اکھ، تاریخس پٮ۪ٹھ البدایہ والنہایہ۔ البدایہ والنہایہ چھِ کِتاب لیٖچھمٕژ 10 جلدن منٛز۔ تاریخ ابن کثیر۔ صلی اللہ علیک یا رسول اللہ۔ البدایہ والنہایہ اندر فرماوان علامہ ابن کثیر، فرماوان علی رحمہ، فرماوان امام شافعی علیہ رحمہ، یہِ چھُ اَکہِ دۄہ خواب وٕچھان۔ کیٛاہ وٕچھان؟ خوابس اندر چھُ وٕچھان، أمِس چھُ گژھان جلوٕ گر جناب محمد رسول اللہ۔ یہِ نا یتھ جماعتس کران، یہِ نا یتھ جماعتس سۭتۍ۔ فرماوان أمِس چھُ گژھان جلوٕ گر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان چھُس، اے امام شافعی علیہ رحمہ، امام احمد ابن حنبل چھُ امام۔ یِم ٲسۍ دۄشوے امام أکسٕے وقتس منٛز۔ امام شافعی علیہ رحمہ، امام احمد ابن حنبل، یِم ٲسۍ أکسٕے وقتس منٛز امام۔ فرماوناس، امام احمد ابن حنبل علیہ رحمہ، تٔمِس اوس لیکھان اہل الحدیث سُنٛد امام، امام ابن کثیر۔ فرماوان، ژٕ گژھ تٔمِس، تٔمِس اوس شیٚچھ، دوٚپُس، اے امام احمد بن حنبل، وقت واتہِ، ژےٚ کری بادشاہ، کری ژےٚ مجبوٗر، ژٕ مانُن قرآن مخلوق۔ پڑھنا آز چھُ قرآنس خلاف کٲنٛسہِ گژھان۔ اللہ تعالیٰ کرِ تِمن ذلیل تہٕ خوار۔ کٔرمٕتۍ تہِ چھِ اللہ تعالیٰ ہن تِم شخص یِمو تہِ اسلامس خلاف ہُمٕچ تُج، نبی صٲبنِس عظمتس خلاف ہُمٕچ تُج، یِمو تہِ قرآنس خلاف ہُمٕچ تُج، تِم چھِ اللہ تعالیٰ ہن کٔرمٕتۍ ذلیل تہٕ خوار۔ اور یِم تہِ قیامتس تام کھڑا گژھن، تِمن تہِ کرِ اللہ تعالیٰ ذلیل تہٕ اللہ تعالیٰ ہن چھُ چیلنج دیُتمُت قرآن کہِ ذٔریعہٕ۔ کفارِ مکہ، مگر یہِ آو نہٕ کفارِ مکہ ہنٕے یوت چیلنج کرنہٕ کینٛہہ، بلکہِ رۄب سُنٛد چیلنج ییٚلہِ آسان چھُ نا، یہِ چھُ آسان قیامت کِس دۄہس تام۔ ییٚلہِ رۄب سُنٛد، ییٚلہِ رۄب دِیہِ نا کانٛہہ چیلنج، یہِ چھُنہٕ آسان اَکہِ وقتہٕ خٲطرٕ مُقرر، اَکہِ وقتہٕ خٲطرٕ محدوٗد، اَکہِ صدی خٲطرٕ محدوٗد، بلکہِ یہِ چیلنج، خۄداے سُنٛد چیلنج یا نبی صٲبُن چیلنج، یہِ چھُ دُنیا گژھِ ختم، مگر چیلنج چھُ توٚتتھ روزان برقرار۔ تہٕ آز یُس وسیم رضوی یَس چیلنج آو دیُن، تٔمِس کرِ اللہ تعالیٰ ذلیل تہٕ خوار۔ اور سُہ سزا دِیَس انشاءاللہ، یُس سزا یِنہٕ وٲلِس نسلس خٲطرٕ اکھ عبرتناک سزا روزِ، اکھ نصیحت آموز سزا روزِ۔ اور أسۍ چھِ آز یُس أمۍ اکھ نازیبا حرکت کٔر قرآنس خلاف، اکھ کوٗشش کٔر، اور أسۍ چھِ آز پُرزور الفاظن منٛز مذمت کران۔ سٲری انشاءاللہ، سٲری انشاءاللہ۔ تِکیازِ اکھ وسیم رضوی کیٛاہ؟ اگر دُنیا گژھِ، ساس واسن لگہِ، اگر دُنیا گژھِ، اور اکہِ طرفہٕ چھُ اللہ تعالیٰ سُنٛد یہِ چیلنج۔ إنا نحن نزلنا الذكر وإنا له لحافظون۔ اَسے کٔر یہِ ذِکر نٲزِل، اَسے کوٚر یہِ قرآن مجیٖد نٲزِل، اور أسۍ کرو اَمِچ حفاظت۔ ییٚتٮ۪ن رۄبن ووٚن، بہٕ کرٕ اَمِچ حفاظت۔ اَصٕل کُس، کٔمۍ سُنٛد چھُ طاقت یہِ ہیٚکہِ اَتھ خلاف کٔرِتھ؟ تہٕ مگر اَسہِ پٮ۪ٹھ چھِ ذِمہٕ دٲری یہِ، ییٚمہِ ساتہٕ أمۍ نبی صٲبنِس عظمتس، نبی صٲبنِس شانس، قرآن کِس شانس، اسلام کِس شانس خلاف کانٛہہ کھڑا گژھِ، اَسہِ پٮ۪ٹھ چھِ یہِ ذِمہٕ دٲری أتھۍ سپدان۔ أسۍ کرو ییٚمِس ییٚمہِ حسابہٕ طاقت آسہِ، سُہ کرِ تَمہِ حسابہٕ تِمن چیٖزن مذمت، یِم اسلامس خلاف آسن۔ أسۍ چھا سٲری کران مذمت انشاءاللہ؟ سٲری انشاءاللہ؟ نعرۂ تکبیر! نعرۂ تکبیر! نعرۂ رسالت! نعرۂ رسالت! عظمت مصطفیٰ! عظمت مصطفیٰ! عظمت مصطفیٰ! عظمت قرآن! عظمت قرآن! عظمت قرآن! تہٕ بہرحال میانیو عزیزو، یِہوٚے حملہٕ گوٚو یتھ قرآن مجیدس تمہِ ساتہٕ، ییٚمہِ ساتہٕ امام اوس، وقتس اندر سیدنا امام احمد ابن حنبل۔ ژٕ مان سا قرآن مخلوق۔ اتھ پٮ۪ٹھ آیہِ جیلس تہِ ڈالنہٕ امام احمد ابن حنبل۔ مگر دوٚپُن، نہ سا، بہٕ ہٮ۪کہٕ نہٕ قرآن مخلوق ؤنِتھ۔ دوٚپُن، ژٕ مان مخلوق، وَن اَمِچ تعلیٖم تہِ کائناتس۔ اَمِچ تعلیٖم تہِ؟ دوٚپُس، نہ، بہٕ مارٕ، بہٕ کرٕ مرُن برداشت۔ مگر قرآنس خلاف ہیٚکہِ نہٕ سٲنۍ زبان، سون قلم چٔلِتھ۔ اور مسلمان گژھِ ہمیشہ یِتھُے آسُن، یہِ چھُ مےٚ پسنٛد اَتھ بارس منٛز۔ اَتھ بارس منٛز نہ چھِ أسۍ رِشتہٕ مانان، نہ چھِ أسۍ کانٛہہ منصب مانان، نہ چھِ أسۍ کانٛہہ چیٖز مانان۔ أسۍ کرو کر، تَمہِ قانوٗنُک یُس قانوٗن اسلامس خلاف آسہِ۔ أسۍ چھِ دولت چلاون وٲلۍ، مگر قانوٗنس خلاف، اسلام کِس قانوٗنس خلاف ہٮ۪کو نہٕ حُکُم دِتھ۔ امام احمد بن حنبل چھُ تورٕ کھیوٚن کران برداشت، بلکہ یتھ تکلیفس اندر پیوٚو پتہٕ انتقال۔ جیلسٕے منٛز کوٚرُکھ انتقال۔ سزا کھٮ۪وان کھٮ۪وان کوٚرُکھ انتقال۔ مگر وُنہِ اوس سزا یِنَے۔ وُنہِ اوس سزا۔ یِمو چھُ ونان، امام شافعی چھُ فرماوان، یِوان، وُنہِ چھُ حیات النبی کیٛاہ چھُ؟ وُنہِ چھُ سزا یِنَے۔ وُنہِ چھُ سزا، ییٚتہِ چھِ ونان، یہِ چھُ، تُہنٛدِس نبیَس چھَنہٕ پتہٕے صُبحس کیٛاہ گژھِ۔ مگر امام احمد بن حنبل چھُ ونان، امام شافعی چھُ فرماوان یِوان، اے فرماوان کُس چھُ؟ جناب محمد۔ اے امام شافعی علیہ الرحمہ۔ امام احمد بن حنبل سوٗنٛچ، دوٚپُس، وقت اکھ واتہِ، ژٕ یِکھ آزماونہٕ۔ ووٚن ما آے آزماونہٕ؟ خبر کُس جواب؟ جناب محمد، لیکھن وول کُس؟ اہل الحدیثن ہُنٛد امام۔ تَلہٕ غرض میانیو عزیزو، فرماوان تٔمِس نِش، دوٚپُس، ژٕ یِکھ آزماونہٕ اسلام کِس بارس اندر، ژٕ یِکھ آزماونہٕ قرآن کِس بارس اندر، مگر ژٕ ہا روزِ ثٲبت قدم۔ سبحان اللہ، سبحان اللہ۔ ژٕ ہا روزِ ثٲبت قدم، روزِ کم نہٕ بٔرزِ نہٕ کینٛہہ۔ ژےٚ چھے مدد خدا تہٕ بیٚیہِ خداے سُنٛد رسول۔ ییٚمِس مُتعلِق یہِ بشارت، ژٕ کوتاہ خۄش گژھکھ؟ ژٕ کوتاہ خۄش گژھکھ؟ اللہ اکبر کبیرہ۔ فرماوان امام شافعی گوٚو بیدار، أمۍ کوٚر اَمی ساتہٕ پنُن قٲصد۔ امام ابن کثیر فرماوان، أمۍ کوٚر اَمی ساتہٕ پنُن قٲصد۔ ژٕ نہ سا قٲصد، أمۍ میٲنِس شاگردس۔ یہِ چھُے خط، خطس منٛز لیوٚکھمُت یہِ سورُے واقعہ۔ یہِ چھُے خط، یہِ خط واتناو، راتو رات واتناو در خدمت امام احمد ابن حنبل رضی اللہ تعالیٰ عنہ۔ فرماوان، ییٚلہِ وقت أکِس امامس نِش ووت صُبحس کیُتھ، فرماوان، أمِس کوٚر یہِ خط حوالہٕ۔ فرماوان، ییٚلہِ امام احمد بن حنبل خط چھُ پران، أمِس چھُ چشمو کِنۍ اوٚش وسان۔ دَپہِ، عرض کران، یہِ معلوم، بہٕ چھُس پننِس گرس اندر تشریف فرما، مگر تۄہہِ چھوا تتہِ تہِ میٲنی فِکر؟ سبحان اللہ۔ وُنہِ چھُ مُصیبت یِنَے، یہِ نہ اوس نبی صٲبس محبت واتن وول، یہِ نہ اوس مدد کِہیٖنۍ۔ أمِس اوس عقیدٕ سُے، یُس اہل سنت والجماعتُک عقیدٕ چھُ۔ أمِس اوس پتہ، بہٕ چھُس روزان بغدادس اندر، مگر مدینس اندر چھُ روزان محمد رسول اللہ۔ مےٚ پٮ۪ٹھ کیٛاہ چھُ گژھن وول، یہِ چھُ زانان محمد رسول اللہ صلی اللہ علیہ وسلم۔ الغرض میانیو عزیزو، فرماوان، أمِس چھُ چشمو کِنۍ اوٚش گژھان روان۔ فرماوان، أمِس روٗد نہٕ پانس تام تابٕے۔ أمِس چھُ لٲگِتھ یُس جُبہٕ اوسُس، یہِ کوٚڑ نٮ۪بر، أمِس اَنن وٲلِس دیُتُن انعام۔ کٔمِس؟ ییٚمۍ یہِ خط قٲصد، أمِس دیُتُن انعام۔ دوٚپنس، رَٹ، یہِ چھُے انعام، ژےٚ أنِتھ مےٚ یِژھ خوشخبری۔ خبر کیٛاہ پتہ، خبر شوقس ما پھِسلہِ ہے قدم، کیٛازِ بہٕ چھُس بندٕ۔ ہاں؟ نبی چھِ آسان معصوم عن الخطا۔ بہٕ چھُس بندٕ، خبر اگر شوقس ما ہیٚکہِ اورٕ یور گٔژھِتھ کینٛہہ، مگر ژےٚ نبی صٲب بچوونس، بچوو نا نبی صٲب؟ ہے، بچوو نا، ییٚلہِ برونٛٹھٕے ووٚن، ژٕ آیہِ آزماونہٕ، مگر گھبرٲے زِ، ژےٚ چھُے مدد خدا سۭتۍ، خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ فرماوان، أمۍ گوٚو خۄش، گوٚو خۄش، أمۍ کوٚڑ پنُن جامہٕ نٮ۪بر، جُبہٕ نٮ۪بر، جُبہٕ مبارک، دوٚپُس، "یہِ گوٚو ژےٚ انعام۔ یِژھ ہِش خوشخبری چھےٚ بیٚیہِ۔ أمۍ کوٚر ژےٚ بیٚیہِ کانٛہہ؟ دوٚپ، ژےٚ أنِتھ مےٚ خوشخبری۔" دپان، أمۍ روٚٹ یہِ جُبہٕ مبارک تہٕ ووت در خدمت امام شافعی علیہ السلام۔ ییٚلہِ واپس ووت، امام شافعی فرموونس، "وَن سا کیٛاہ خبرا؟" عرض کوٚرُن، "ہے میانہِ امام، اے میانہِ استاد، تٔمۍ حض ووٚن پتہٕ، مگر کٲنٛسہِ چھَنہٕ پَیی خطس منٛز کیٛاہ چھُ۔" أمِس ما چھِ پتہ؟ وۄنۍ کوٚر، ییٚمۍ لیوٚکھ، کوٚر، یہِ چھُ وول۔ أمۍ بوٗز یہِ دٔلیٖل کیٛاہ؟ مےٚ نہ حض ٲس نہٕ پَیی تَتھ منٛز کیٛاہ چھُ ژےٚ لیوٚکھمُت، مگر شاید ٲس تَتھ منٛز خوشخبری، کیٛازِ تٔمۍ دیُت مےٚ انعام۔ انعام چھُ یِوان تٔمۍ سٕے دِنہٕ یُس خوشخبری چھِ۔ شاید ٲس تَتھ منٛز خوشخبری، تٔمۍ دیُت مےٚ انعام۔ دوٚپنَس، "انعام کیٛاہ دیُتُے؟" دوٚپنَس، "انعام دیُتُن۔" تٔمِس روٗد نہٕ پانَس تام آفتابٕے۔ تٔمۍ کوٚر پَنُن نٲلۍ ہُنٛد جُبہٕ مبارک، یہِ کوٚرنم حوالہٕ۔ امام شافعی علیہ رحمہ پننِس پانس امام شافعی سۭتۍ، امام شافعی کوٚر امام مانن والو۔ امام شافعی سُنٛد عقیدٕ وٕچھِو کیٛاہ چھُ۔ یہِ چھُ کران نبی صٲبنِس تبرکاتس انکار، ییٚلہِ وٕچھِو تبرک، یہِ کتھ تبرکاتس چھُ، تبرکس چھُ، کمہِ چیٖزس چھُ کران تبرک؟ یہِ کتھ تبرکس چھُ کران خاص؟ فرماوان دوٚپنس، کیٛاہ دیُتُے؟ أمۍ حض دیُتُن جُبہٕ مبارک۔ دوٚپنس، وۄنۍ ہٮ۪مہٕ ہاے بہٕ ژےٚ یہِ جُبہٕ، مگر یہِ گژھِ بے ادبی۔ ادٕ شام شاگرد، مگر ژےٚ دیُتنَے محبت، ژےٚ چھے پنٕنۍ عقیدت۔ بہٕ ہٮ۪مَے نہٕ، بہٕ نِمَے نہٕ، مگر اکھ چیٖز چھُم عرض۔ پیٖر ونان شاگرد، اکھ چیٖز چھُم عرض۔ وَن حض کیٛاہ؟ دوٚپنس، ییٚلہِ یہِ جُبہٕ چھلان آسان۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ ییٚلہِ یہِ جُبہٕ چھلان کیٛاہ کرکھ؟ اتھ چھلن وٲلِس کیٛاہ کرکھ؟ اتھ چھلنہٕ کِس آبس کیٛاہ کرکھ؟ دوٚپنس، بہٕ آسہٕ یہِ آب چٮ۪وان، یہِ بنہِ میانٮ۪ن دادٮ۪ن شفا۔ یِمن عقیٖدن کیٛاہ وَنان؟ ژےٚ چھُے نا تَمہِ ساتہٕ أمِس خیال تہِ گژھان، ییٚمہِ ساتہٕ أمِس درگاہ گژھن وٲلِس، حضرت بل گژھن وٲلِس، مخدوٗم صٲبُن گژھن وٲلِس، یِمن تبرُکاتن نِش برکت حٲصِل کرن وٲلِس، ییٚلہِ بہٕ أمِس وَنان، یہِ چھُ مُشرِک، خبر یہِ ما واتہِ اَتھ منٛز ما پھسہِ بیٚیہِ کانٛہہ؟ یہِ چھُنہٕ أمِس خیال تہِ گژھان۔ چاہے فتوا کوٚر۔ یُس یِمن چیٖزن اِنکار کرِ، سُہ چھُنہٕ گُستاخ تقدیٖر۔ اَہن سا، مےٚ چھا کانٛہہ ذٲتی مسلہٕ ژےٚ سۭتۍ؟ ذٲتی لڑٲے ژےٚ سۭتۍ؟ گُستاخ نا گوٚو نہٕ سُہ، یُس نبی صٲبنِس ذاتس پٮ۪ٹھ واتہِ۔ نہ، نہ، أسۍ چھِنہٕ توٚت دِوان واتنہٕ۔ أسۍ چھِنہٕ تٔمِس توٚت دِوان واتنہٕ، گُستاخ گژھِ نبی صٲبنِس ذاتس تام واتُن۔ نعوذ باللہ، أسۍ دِمو نہٕ تٔمِس توٚت واتنہٕ۔ توٚت تام آسہِ تٔمۍ سُنٛد سرکار گوٚمُت۔ توٚت تام آسہِ تٔمۍ سُنٛد سرکار، بلکہِ أسۍ چھِنہٕ گُستاخ سُہ تہِ مانان، سُہ تہِ مانان۔ اگر تتھ عصایہِ مبارکس مُخالفت کرکھ، یُس عصا پننٮ۪ن دستہِ مبارکن منٛز اوس یِوان، اگر تتھ تہِ خلاف ونکھ، تیٚلہِ تہِ چھُ گُستاخ۔ یا گٔے اکھ کتھ، عصا گٔے اکھ کتھ۔ أسۍ حض چھِ یہِ ونان سُہ نعلینِ مُقدس، یُس نعلینِ مُقدس پننٮ۪ن پایہِ نازن منٛز لوگ رسول کریم صلی اللہ علیہ وسلم۔ اگر تتھ مُتعلق ژےٚ کانٛہہ بُرٕ عقیٖدٕ آسی نا، تیٚلہِ تہِ چھُ گُستاخ۔ نبی صٲبُن ذات توٚتن کتہِ دِمو ژےٚ واتنہٕ؟ رۄب کتہِ دی توٚت تام واتنہٕ؟ اگر کٲنٛسہِ شخصس یہِ خیال آسہِ، سُہ کرِ ذاتِ رسولس پٮ۪ٹھ اٹیک، اللہ تعالیٰ کوٚر تٔمِس گھایل، توٚتنے دِیَس واتنہٕ۔ أسۍ چھِ ژےٚ وَنان، یِم چیٖز استعمال کٔرۍ رسول کریٖمن صلی اللہ علیہ وسلم۔ اگر تِمن سۭتۍ ژےٚ کُنہِ قٕسمُک عداوت آسی نا، یِہوٚے چھُ گُستاخ رسول۔ اور از پننیو تحریرو سۭتۍ، پننیو تقریرو سۭتۍ یِمن چیٖزن خلاف بولُن، یہِ چھُنہ گُستاخ رسول کلام۔ مےٚ وَن، یِتھ پٲٹھۍ مےٚ ژےٚ سۭتۍ ہُتھ پٲٹھۍ کٔرِتھ، ژٕ ہٮ۪کہٕ کھا جاے یِمن چیٖزن پننٮ۪ن چشمن منٛز، پننٮ۪ن دِلن منٛز، مگر مےٚ دِ ثٲبت کٔرِتھ، اکھ روایت دِ مےٚ ثٲبت کٔرِتھ، رسول کٲنٛسہِ صحابین ووٚن تتھ خلاف، تتھ چیٖزس خلاف، مےٚ دِ ثٲبت کٔرِتھ، کٲنٛسہِ صحابین کیٛاہ ووٚن تتھ خلاف، تتھ چیٖزس خلاف، یُس چیٖز استعمال کوٚر رسول کریٖمن تہٕ پتہٕ ووٚن۔ مگر مےٚ ژےٚ دِمے ثٲبت کٔرِتھ، صحابین کوٚر بدل، تہٕ یہِ اکھ روایت ثٲبت کٔرِتھ۔ آ، وۄنۍ چھُ اکھ روایت۔ سُہ تہِ وَنو نا، فاروق اعظم کیٛازِ ژوٚل نہٕ سکوٗل؟ کتھ پٮ۪ٹھ یِہوٚے کتھ؟ فاروق اعظم رضی اللہ تعالیٰ عنہ کیٛازِ ژوٚل نہٕ سکوٗل؟ یتھ کُلِس تل بیعت گٔمٕژ ٲس۔ صحابی ٲسۍ یِوان زیارت کرنہِ۔ تۄہہِ چھا بوٗزمُت زانٛہہ؟ صحابی ٲسۍ یِوان، ژٕ پتہٕ وَنکھ کمنٹن منٛز لیکھکھ، تِم وَنَے بہٕ برونٛٹھٕے۔ صحابی ٲسۍ یِوان زیارت کرنہِ تمہِ کُلِچ، یتھ کُلِس تل بیعت گٔمٕژ ٲس۔ فاروق اعظمن ژٹنوو سُہ کُلُے۔ مگر بہٕ چھُسے وَنان، فاروق اعظمن ژٹنوو نہٕ سُہ کُل۔ سُہ اوس کینٛژھو کُلو، تتھ اوس روایتس منٛز فرق۔ سُہ گژھِ ہا صحابین اوس شیشہِ منٛز سُہ فلٲنۍ کُل، مگر سُہ کُل اوس نہٕ، سُہ کُل آو ژٹنہٕ۔ دوٚپُکھ، یہِ کُل ما چھُنہٕ یتھ کُلِس تل بیعت کران؟ یہِ چھُنہٕ سُہ کُل، تُہۍ چھِو تتھ کُلِس بدل بدل کُل رٹان۔ یہِ اوس نہٕ واقعی سُہ کُل کینٛہہ۔ یہِ اوس تِمو تتھ کُلِس، یہِ اوس مۄکدم محترمٕے اوس تِمو کوٚرمُت یہِ کُل، مگر یہِ اوس بدل سُہ کُل۔ یتھ کُلِس تل بیعت گٔمٕژ ٲس، یہِ اوس بدل کُل۔ تہٕ لہذا میانہِ عزیٖزو، یِم مسلہٕ، یِم وقت روزان یِوان، یِم چھِ آمٕتۍ یِم وقت۔ چھُ اکھ شخص گژھِ کھڑا، یہِ کرِ قرآنس خلاف کتھ، بیٛاکھ شخص، یہِ کرِ عظمتِ نبی صلی اللہ علیہ وسلمس خلاف کتھ۔ مگر اَسہِ چھُ ہمیشہِ یِمن چیٖزن سپر بٔنِتھ بُتھِ روزُن، کمر گنڈُن، ہمیشہِ اَسہِ تیار روزُن۔ أسۍ تہِ کرو سورُے کینٛہہ برداشت، مگر نبی صٲب سٕنٛدِس تبرکاتس اور قرآن مجید کِس عظمتس خلاف اگر کانٛہہ کوٗشش کرِ زبان درٲزی کرنٕچ، أسۍ اَنو سۄ زبانٕے بنٛد کٔرِتھ۔ انشاءاللہ۔ أسۍ اَنو سۄ زبانٕے بنٛد کٔرِتھ۔ اور تتھ خلاف، قرآنس خلاف، اسلامس خلاف، نبی صٲبنِس عظمتس تہٕ رسالتس خلاف دِمو نہٕ کُنہِ قٕسمُک کٲنٛسہِ شخصس، باقاعدٕ انسانس زبان درٲزی کرنہٕ کِہیٖنۍ۔ بہرحال، وصلی اللہ تعالیٰ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ صلی اللہ علیک۔ دادٮ۪ن دوا، أنٛدرِمٮ۪ن دادٮ۪ن کر أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخش نیٚبری شفا۔ بواسطہ جناب محمد رسول اللہ، یا اللہ، بوسیلہ تبرکات جناب محمد رسول اللہ، یا اللہ، از کر سانٮ۪ن عرضین، از کر سانٮ۪ن عمرن برکت۔ یا اللہ، یہِ کینٛژھا رُت موٚنگ، یا اللہ، تہِ کر عطا۔ یا اللہ، یہِ کینٛژھا رُت منٛگرے روٗد تہِ کر عطا۔ یا اللہ، یہِ کینٛژھا رُت منٛگرے روٗد تہِ کر عطا۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ، کورِ مالٮ۪ن کر بخت بیدار، گوٚبرٕ مالٮ۪ن کر پنٕنۍ یٲری، عیال بارن کر پنٕنۍ یٲری، مسکیٖنن لاچارن کر پنٕنۍ یٲری، پنٕنۍ دستن کر وُسعت دستن۔ یا اللہ، پننہِ قہرٕ نِش نجات، پننہِ غضبہٕ نِش نجات، پننہِ آزمٲیشو نِش نجات۔ بے اولادن سوز نیک اولاد۔ یا اللہ، یِمن ژےٚ اولاد سوٗزِتھ، یِمن ہاو رُت بہار، یِمن ہاو پننہِ عیالُک رُت بہار۔ یا اللہ، اَسہِ ہاو پننہِ عیالُک رُت بہار۔ سانٮ۪ن والدینن پوش، سانٮ۪ن والدینن ہاو سون بہار، سانٮ۪ن والدینن ہاو سون بہار۔ یا اللہ، اَسہِ پوشناو پننٮ۪ن والدینن ہُنٛد سایہِ۔ یا اللہ، اَسہِ پوشناو پننٮ۪ن پیٖرن مرشدن ہُنٛد سایہِ۔ یا اللہ، ذریعہ وسیلہ جناب محمد عربی صلی اللہ علیہ وسلم۔ یا اللہ، یِم سٲنۍ واتن واتان عالمت یِمن کر حاصل رحم مغفرت۔ وصلی اللہ تعالیٰ علیہ وسلم۔ بے شک زٕ ہتھ چھُ سٲنۍ نیاز أکِس شخصن۔ یا اللہ، ییٚمۍ حاجت سوٗزُن، یا اللہ، سُہ حاجت کر۔ یا اللہ، یہِ چھُ بٮ۪مار، یا اللہ، أہٕنٛدٮ۪ن دادٮ۪ن دوا، أہٕنٛدٮ۪ن مرضن شفا۔ یا اللہ، أہٕنٛدِس قرضس کر ادا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، یِمو تہِ سوال ادا کوٚرمُت، تِمن کر یٲری۔ یِمو تہِ نیاز کوٚرمُت، یِمو تہِ پاک نجات کوٚرمُت، تِمن کر قبول۔ دین خانہٕ کر آباد۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ أستعيذ بالله من الشيطان الرجيم. بسم الله.